مےٚ چھُ واریاہو زوارو ووٚنمُت، دپان شاید چھِ ترٛیٚیہِ پٲے یا زٕ پٲے نتہٕ چھِ ترٛےٚ پٲے یزید سٕنٛز ہیر۔ سرِ حسین چھِ نیزس پٮ۪ٹھ، جناب زینبس چھِ قدم ترٛاوُن اتھ ہیرِ پٮ۪ٹھ، مگر یہِ چھُنہٕ ہٮ۪کان کھٔسِتھ امہِ ہیرِ۔ امام حسن چھِ وٕچھان، رفیقو، جناب زینبن نظر کٔر پننِس بٲیِس عباسس کُنتھ، پننِس بٲیِس حسینس کُن، اتھ سرِ مبارکس کُنتھ۔ آلو دِتُن، آہ بایو، بہٕ ہسا یزید سٕنٛزِ ہیرِ کھسان تھٔج سایہِ بیٚنہِ لٲج۔ اتھ عالمس منٛز اوس سۭتۍ کٲنٛسہِ جوانس بُزرگس چھا توفیق جناب زینب سُنٛد ناو روزِ تتھ؟ یہِ اکھ مصرٕ پرو تہٕ لیلہٕ کرو۔ جناب زینب اوس پایہِ۔ وٕچھِو بامہِ عرشہِ پٮ۪ٹھٕ روزس تام نوٗر ہیرا، نوٗر زوٗن پہرنے سۄ پرٛزلان راتس۔ رفیقو، جناب زہرا سلام اللہ علیہا تھٲینو یہِ وَدُن، یہِ سَمُن قبوٗل۔ بس مۄختصر کینٛہہ مصرٕ۔ مےٚ آو یاد، آز چھُ گۄڈَے محرم۔ سُہ دوستدار امام حسینُن زوار، ییٚمۍ واریاہ کالا اوس، واریاہ وقتا اوس کربلاہس منٛز گُزرومُت۔ دپان بہٕ ہسا اوسُس کربلاہس منٛز، گُزروو مےٚ واریاہ وقت۔ بہٕ اوسُس رٲژ ہٕنٛدِ پٔتمہِ پہرٕ وۄتھان، مےٚ ہسا وُچھ بامہِ عرشہِ پٮ۪ٹھٕ روزس تامتھ اکھ نوٗرٕ ہیر اکھ وسان، ییٚمہِ کہِ نوٗرٕ سۭتۍ تمام یہِ ذٔریعہٕ امام حسین علیہ الصلوۃ والسلام سُنٛد منور اوس گژھان۔ مگر یہِ ہسا وُچھ مےٚ 11 رٮ۪تن۔ ییٚلہِ 11 رٮ۪تھ مۄکلے، 11 رٮ۪تھ گُزرے، امہِ پتہٕ ییٚلہِ بٔہِم رٮ۪تھ ژاو، ماہِ محرم، امہِ ساتہٕ کیٛاہ سپُن اتھ امام حسینس ذٔریعس منٛز؟ دپان، امہِ ہیرِ پٮ۪ٹھ ٲسۍ یِمن 11 رٮ۪تن جوگ در جوگ ملک وسان امام حسینس ذٔریعس منٛز سلام کران۔ بس، ریچھو امام حسینن، میٲنِس پرنس کُن وٕچھزن کینٛہہ۔ اگر یاد أنۍ زِ تُہۍ چھِو سمیمٕتۍ آز، أسۍ چھِ تٔتھۍ امام حسینس ذٔریعس منٛز جمع گٔمٕتۍ۔ خداوندِ کریم دِنو سارنٕے یتھ ماہِ محرم کِس رٮ۪تس امام حسینس ودنُک توفیق۔ یہِ زوار امام حسینُن دوستدار کران بیان۔ یہِ 11 رٮ۪تن وُچھُم، یہِ 11 رٮ۪تن بٔہمہِ رٮ۪تہٕ محرمس منٛز گٔیہِ سُہ نوٗر ہیر ناپیدا۔ حقیٖقتا پرٛژھُم مُتؤلِس، مےٚ وَن تام اَمِچ۔ مےٚ ہسا پرُژھ مُتؤلِس، یُس امام حسینس ضریحس منٛز اوس، تٔمۍ سٕے پرُژھُم، مےٚ وَن تہٕ اَمِچ حقیٖقت کیٛاہ چھِ؟ اگر 11 رٮ۪تن یہِ نوٗر ہیر اوس وسان، جوگ در جوگ ٲسۍ ملک وسان، از کیٛاہ وجہ چھُ یہِ نوٗر ہیر گٔے ناپیدا؟ یہِ بوٗزِتھ مُتوٲلۍ ہیرِ بۄن چاکھا دیُتُن جامن چاکھا۔ یہِ سیٖنے ژٹُن ہیوٚتُن۔ یُتھُے مےٚ أمِس مُتوٲلِس پرُژھ، أمۍ ہیوٚت سیٖنہٕ ژَٹُن، جامَن دیُتُن چاکھ۔ کیٛاہ ووٚننَس واپَس أمۍ مُتوٲلۍ؟ أسۍ ہو ییٚمہِ محرمن دربلایہِ سٲری دوس یِن بر زبان چھِ کٔرمٕتۍ دار۔ أسۍ چھِ یِم محرمن دربلا کٔرمٕتۍ۔ آ گژھُن امام حسین ہو کربلایے کر چھُ آسان دہس۔ اے دوستدار، سون آغہٕ امام حسین کر چھُ آسان؟ یِمن 10 دۄہن منٛز کربلاہس منٛز۔ دوٚپمَس، تیٚلہِ کتہِ چھُ آسان؟ وٕنکٮ۪ن آسہِ درٛامُت مظلوٗمِ کربلا۔ عباس آسہِ سۭتۍ، علی اکبر تہِ آسہِ سۭتۍ، مہراز قاسم آسہِ سۭتۍ، 6 رٮ۪تن ہُنٛد معصوٗم علی اصغر آسہِ امام حسینس شاید وٕنکٮ۪ن کۄچھِ منٛز مارکہٕ پتہٕ مارکہٕ پھیران۔ چھُ ہو یِمنٕے 10 دۄہن منٛز سۭتۍ ہے۔ آلِ یاسیٖنٕے مارکن پھیران۔ دوٚپنَس، سُہ چھُ پرٛٮ۪تھ مارکَس پھیران۔ أمِس زوارَس وَنان اِمام حُسینَس، یہِ زوار چھُس وَنان، مارکَن چھا پھیران، تَتہِ کیٛاہ کَران؟ دوٚپنَس، بوز، ژےٚ چھے نا پَتہ سون آغہٕ اِمام حُسین کیٛاہ چھُ کَران؟ یِم آیہِ فریاد دِوان، ماتم سرایے گٔژھِتھ پرٛٮ۪تھ ماتم۔ امام حسینٕے یوتن آسہِ نہٕ درٛامُت۔ دپان برونٛٹھٕے آسہِ امام حسین درٛامُت، پتہٕ پتہٕ آسہِ درٛامٕژ جنابِ زہرا تہِ۔ سۄ تہِ آسہِ نا پھیران، سۄ ٲس امام حسینس ژھانڈان کربلاہس منٛز۔ مگر سۄ آسہِ وٕنکٮ۪ن وٲژمٕژ یتھ معرکس منٛز۔ شاید ما آسہِ امام حسینس ژھانڈان۔ آے ودان جنابِ زہرا، پوترو، بابا کربلا آے ساے تمو۔ نسا ژٕ ما مارکن پھیران چھُکھ، خانہٕ مالہِ میانیو، بہٕ تہِ ہا توٗرۍ واتے ژٕ۔ بس جنابِ زہرا لگہِ وۄنۍ مٲلِس لطیفو۔ بس کینٛہہ نہٕ، پرٕ بہٕ دُعا کرٕ۔ کیازِ امام حسین آسہِ نا برونٛٹھ برونٛٹھ، پتہٕ پتہٕ آسہِ ضروٗری آمٕژ پوترٕ مایہِ جنابِ زہرا۔ مگر امام حسین کیٛاہ ودان؟ دوستدارن منٛز ییٚلہِ واتان کیٛاہ ودان؟ دپان محبو، نہ اکھ ہتھ نٔر کٔڑۍ زِ نٮ۪بر، بیٚنہِ میانہِ ہو۔ رفیقو واللہ، تۄہہِ چھےٚ نظر؟ بس، بیٚیہِ چھُ امام حسینس کورِ مٲلۍ سُنٛد۔ پرٛٮ۪تھ مارکس پھیران۔ کیٛاہ ودان امام حسین؟ امام حسینس اوس یاد، پرٛٮ۪تھ دۄہ اوس امام حسینس یاد۔ مگر یہِ اوسُس اکھ دود اکھ دِلس منٛز أمۍ سُنٛد پننہِ بیٚنہِ جنابِ زینبُن۔ کیٛاہ ونان امام حسین؟ دپان محبو مےٚ ٲس۔ صٲحبو مےٚ سُے۔ بس جزا دِنو جناب زہرا، جزا دِنو جناب زینب۔ رفیقو، یہِ دود آسہِ واقعاً امام حسینس۔ کیازِ یہِ چھُ سُہ وقت، دپان ییٚلہِ جناب زینب تتھ یزید سٕنٛزِ ہیرِ نِش وٲژ۔ رفیقو، أمِس دۄکھٕ لدس، أمِس مرگن آسہِ سوٗر کوٚرمُت، أمِس چھُ قدم کڑُن گژھان بار۔ مےٚ چھُ واریاہو زوارو ووٚنمُت، دپان شاید چھِ ترٛیٚیہِ پٲے یا زٕ پٲے نتہٕ چھِ ترٛےٚ پٲے یزید سٕنٛز ہیر۔ سرِ حسین چھِ نیزس پٮ۪ٹھ۔ جناب زینبس چھُ قدم ترٛاوُن اتھ ہیرِ پٮ۪ٹھ، مگر یہِ چھُنہٕ ہٮ۪کان کھٔسِتھ امہِ ہیرِ۔ امام حسین چھُ وٕچھان، رفیقو، جناب زینبن ییٚلہِ نظر کٔر پننِس بٲیِس عباسس کُنتھ، پننِس بٲیِس حسینس کُن، اتھ سرِ مبارکس کُنتھ، آلو دِتُن، آہ بایو، بہٕ ہسا یزید سٕنٛزِ ہیرِ کھسان تھٔج سایہِ بیٚنہِ لٲج۔ اتھ عالمس منٛز اوس سۭتۍ کٲنٛسہِ جوانس بُزرگس چھا توفیق جناب زینب سُنٛد ناو روزِ تتھ؟ یہِ اکھ مصرٕ پرو تہٕ لیل کرو۔ جناب زینب اوس پاے۔